بوٗزتھا گوٚبرا؟ اَہَن، وَن ڈیڈی۔ یہِ گوٚو سورُے پلاٹ یَپٲرۍ سون۔ یہِ چھا سٲلِم سون؟ ہُتہِ چھا سون؟ ہُہ ییٚتہِ؟ آ، یہِ گوٚو پلاٹ سورُے سون یَپٲرۍ۔ اچھا، یہِ سٲلِم سون، مےٚ کَتہِ ٲس یہِ پَے؟ یوکُن گوٚبرا، مےٚ چھُ باسان، ہے، بٲری تعالیٰ گژھی ژےٚ رُت گرٕ سوزُن۔ سورُے پلاٹے کَرے مہرٕ بدلہٕ۔ اَہَن، وَلہٕ ٹھیٖک حظ چھُ۔ منٛزٕ آسہِ دِوان یوکُن مٔمی سۭتۍ نظرا تہِ۔ بہٕ چھُس نا پَرنَسٕے سۭتۍ آوُر لگان، وۄنۍ کَتہِ یِمہٕ بہٕ یور تہِ؟ اَدے ووٚنمَے زُو پَنُن، ژےٚ ووٚنُتھ ژےٚ اوسُے نا گژھُن جاپان پَرنہِ۔ اَدٕ کیٛاہ، تَتھ حظ چھُ پَگاہ ٹایم۔ اَدٕ کینٛہہ نہ چھُنہٕ جِگر میون، ہَتہٕ کھےٚ ترٛیل ہنا۔ گۄڈٕ کٔری نا ڈیڈی صاف یہِ ترٛیل، مےٚ چھُکھ نا ژٕ دِل جِگرُک کھوٗنٛٹھ۔ کھےٚ ووٚنمَے زُو پَنُن۔ وَلہٕ کھٮ۪مہٕ نہٕ بہٕ گَرِ، وۄنۍ کیٛاہ ییٚتَس کُس نہ کھےٚ۔ یہِ چھُ کۄپٲرۍ گژھان ییٚتَس؟ اچھا وَلہٕ پَکھ جِگر میون۔ پَکہِ گوٚبرا۔ اَدٕ ڈیڈی، پَکھ ژٕ، بہٕ کَرٕ ییٚتَس تھپھ تھوڑا بہت۔ ہے نہ، پَکہِ ووٚنمَے زُو، بیٚکِس پلاٹَس چھِنہ نظر دِنۍ، وَلَے۔ پَکھ، پَکھ ژٕ، کیٛاہ بہٕ کیٛاہ وَنہٕ؟ پَکھ لَگے۔ ہے، پَکان چھُکھے ژیرے گوٚو۔ اَوَے، اَوَے، کیٛاہ پَکان ٲسۍ؟ وَل جِگر میون، وَل جِگر میون۔ یِہوٚے۔ ہے نہ، ہے، ژٕ گوٚژھ کیٛاہ ژٕ، مےٚ ووت یوٗت، ژےٚ کھیوٚتھ مےٚ یوٗت رِچارٕج، ژٕ نہ چھَکھ نہٕ مےٚ کانٛہہ رۄپیہِ تہِ دِوان۔ مےٚ کیٛاہ گوٚو؟ فون گوٚو مےٚ۔ وَلہٕ سہلٕے چھُ، بہٕ اَنَے ژےٚ یہِ ڈِٹال صابَن اَتھ، تِژھ کَتھ نَے چھَنہٕ۔ مےٚ دوٚپ، یہِ پیٚیہِ تصرُف دار ییٚمہِ پٮ۪ٹھ ؤسِتھ۔ نہ، کینٛہہ نہ چھَنہٕ۔ ژےٚ کیٛازِ نہٕ رِچارٕج چھِ ییٚتہِ کھٮ۪وان؟ ژٕ کیٛازِ نہٕ مےٚ مُلاقات دِوان؟ ژےٚ کھیوٚتھ نا رِچارٕج؟ کَتھ کَر لوٚت، ژےٚ چھُے نہٕ وَنان ہورٕ یہِ ڈیڈی وٕنہِ ؤلِو بوزان۔ نہ، ڈیڈی کیٛاہ کَرِ؟ ڈیڈی چھُنہٕ أسۍ محبت کوٚرمُت زٕہٕنۍ تیٚلہِ۔ نہ، یہِ وٕنہِ وٕنہِ نہٕ ڈیڈی۔ ڈیڈی تہِ ٲسۍ لۄکچارَس محبت کران۔ اَدٕ کَتھ کَر آرام سان، ژٕ چھُکھ آز وَنان زَن کھیوٚمُت مےٚ ژیٖرۍ دِژ رِچارٕج، مےٚ ووٚنُکھ تٔمۍ دُنیاہَس کیٛاہ رِچارٕج۔ اَدٕ ژےٚ کھیوٚو، بَس، بہٕ ما چھُس، ژےٚ ؤنۍ زِ مےٚ تِژھ گرِ برونٛٹھٕے تیٚلہِ تہٕ۔ بہٕ کیٛاہ وَنَے ژےٚ برونٛٹھٕے؟ ژےٚ ؤنۍ زِ تیٚلہِ ژٕ برونٛٹھٕے پَہَن۔ ہے، اَہَن، اَسہِ ہے۔ ہے، گوٚبرا، ہے، ژٕ وَن تہٕ مےٚ، یہِ کُس ہے؟ یہِ ما چھُ ماما جبار مۄہنیو؟ ہے، خبر کُس، ییٚمۍ ترٛٲے پٮ۪ٹھ ووٹ، مےٚ کوٚر، مےٚ ہاٹ اَٹیک کَرے مےٚ۔ ہے، تاوَن زا، ژٕ کیٛاہ کَران یَپٲرۍ؟ ہے، کِہیٖنۍ نہ یار۔ ہے، خٲرٕے چھا؟ آ۔ ژٕ چھُکھا سٲلۍ کاک؟ ہے، سٲلۍ کاک نہ، بہٕ چھُس ڈُلۍ کاک۔ اچھا، ہے، تیٚلہِ ہا ژٕ پننہِ برادر نفر، بیٚیہِ چھا ہے، بہٕ نہ چھُس نہ آز ڈُلۍ کاک، بہٕ چھُس باقٕے چاے کَپا ما چھَکھ؟ نہ، اللہ تعالیٰ تھٲینَے صحت، بہٕ نہ چھُس آز ڈُلۍ کاک، بہٕ چھُس کھۄجُر بنیومُت آز۔ تیٚلہِ ہے مُبارک چھُ۔ بیٚیہِ چھُکھا ٹھیٖک؟ آ، باقٕے ٹھیٖک۔ ہے، یَتھ آسہِ یَپٲرۍ زوٗن۔ ہے، زوٗن مہ یَتھ آسہِ یَپٲرۍ پلاٹَس تھاوان نظر، یہِ گوٚو نا پلاٹ سورُے خۄجہِ سُنٛد۔ آ، عٲش کٔرِتھ، عٲش۔ یَتھ گژھِ نظر تھاوٕنۍ، ہا؟ عٲش۔ آ۔ ہُتھ یَپٲرۍ تہِ چھا چٲنۍ؟ یہِ گٔے سورُے میون یَپٲرۍ۔ یہِ مکان وکان۔ ہے، مکانَس ژھٕن بَلاے، یَپٲرۍ اَکھ کٔرمَے اَکھ کَلاے۔ ہے، یہِ گوٚو یَپٲرۍ سورُے میون۔ یہِ سورُے ہے، لَگَس بَلاے، ہے، شاباش۔ پھرٛس تہِ چھا چٲنی؟ پھرٛس وَس ہٮ۪تھ۔ بوٗزتھا، یَتھ ہا گژھِ نظر تھاوٕنۍ یَپٲرۍ، بوٗزتھا؟ بیٚیہِ ہا وَنے کَتھ، یُس یہِ کیٛاہ وٲتی ژےٚ؟ یہِ ہا گٔے بٔچی میٛٲنۍ۔ اگر ژٕ میون بوزَکھ، اچھا۔ أمِس کر ژٕ گۄڈٕ نِکاح۔ ہے، نِکاح چھُ کَرُن، یہِ ہا چھِ نِکاحَس وٲژمٕژ، مگر وُنہِ ہا چھُ ٹایم لَگہِ بَلاے۔ نہ، ٹایم کیٛاہ؟ أمۍ مےٚ رِچارٕج یوٗت کھیوٚو۔ مطلب، ژےٚ کھیوٚو نا رِچارٕج؟ آ۔ چون غرضا کیٛاہ؟ ہے نہ، مےٚ دِیِو، یہِ دِیِو مےٚ رِچارٕج، أمۍ کیٛاہ تھوونَس بہٕ تِژھ گرِ بہٕ دھوکَس منٛز؟ مطلب، أمۍ تھوونَکھ ژٕ دھوکَس منٛز؟ آ، أمۍ ووٚن کالہٕ تہِ صُبحَس تہِ ہُہ یہِ تہِ، بہٕ کیٛاہ کَرٕ وۄنۍ؟ بہٕ چھُس نا پریشان۔ مطلب، ہے، ژھۄپہٕ کَرِ، مطلب، خۄجہِ کَرِ پننہِ کورِ ژےٚ سۭتۍ نِکاح۔ آ، کَرِ نا۔ ہے، تاوَن پَتہٕ کِتھ پٲٹھۍ کَرِ نِکاح؟ بہٕ دِمَے پھاسہِ دِتھ، بیٚیہِ کَرٕ خۄجہِ سۭتۍ کورِ سۭتۍ نِکاح۔ ہے، أمِس ہا چھُنہٕ کانٛہہ دَنٛدَے آسان منٛز، یہِ کَرے ژےٚ سۭتۍ نِکاح۔ مطلب، بے شرم تہٕ بے حیا۔ دٮ۪ماغَس منٛز کِتھ پٲٹھۍ روزِ یہِ کَتھ؟ ژےٚ ٲسٕے أمۍ سٕنٛز خراب۔ ہے، ژھۄپہٕ کَر، ژٕ تہِ چھَکھ خراب، مگر خۄجَس ہا چھِ گام کران ہتس کیٛاہ حظ؟ ژٕ نہ چھُکھ نہٕ ہتو کیٛاہ تہِ کران، بیٚیہِ وَنکھا بہٕ کَرٕ خۄجہِ کورِ سۭتۍ نِکاح۔ بَس حال حظ چھُ، بہٕ نہ حظ کَرٕ نہٕ وۄنۍ زٕہٕنۍ، بَس۔ بہٕ حظ کَرٕ نہٕ چانہِ کورِ سۭتۍ بہٕ زٕہٕنۍ۔ ہے، ژھۄپہٕ کَر، بہٕ آوُے کَن ییٚتہِ۔ ہے، پَکہِ، أسۍ نیرو۔ پَکھ، پَکھ، ڈیڈی۔ بیٚیہِ اگر مےٚ وٕچھُتھ نا، بہٕ نہ حظ کَرے نہٕ وۄنۍ ژےٚ سۭتۍ کِہیٖنۍ، بہٕ نہ حظ کَرٕ نہٕ وۄنۍ ژےٚ سۭتۍ کِہیٖنۍ۔ ہے، پَکہِ۔ ہے، یِمَن ہے گژھِ نہٕ بوٚن لَگُن۔ ہے، پَکہِ، ژیٖرو۔ اجمیر کے طوطے، کشمیر کے پھول، اگر تو محبت آنا ضرور، بس، وۄنۍ کَرٕ بہٕ نسترک، وۄنۍ کَرٕ نہٕ بہٕ أمِس سۭتۍ زٕہٕنۍ بدسلوٗکی۔ قلم قتل کرتا ہے، تلوار بدنام ہوتا ہے، لڑکا پیار کرتا ہے، لڑکی بدنام ہوتا ہے۔ شکریہ، خدا حافظ۔